ہوکس بوکس پیش کرتا ہے۔ زٕ بہتریٖن دوست ساینا تہٕ آفان ٲسۍ سہی پہاڑن تہٕ گھنن جنگلن درمیان أکِس لۄکٹِس قصبس منٛز روزان۔ تِم ٲسۍ پننِس أنٛدۍ پٔکۍ دُنیاہٕکۍ اسرار کِس بارس منٛز ناقابل تقسیٖم تہٕ تجسس۔ تاپہٕ دُپہر، ییٚلہِ سُہ لانس پٮ۪ٹھ آرام کران اوس، أکِس دوٗر سکوٗلس برونٛہہ کنہِ ترٛٮ۪ن لہرن منٛز گوٚو أمِس پٮ۪ٹھ جھنڈُک رنگ۔ اُڈوہن پرٛژھ پننِس دوستس، "کیٛاہ تۄہہِ چھا پتہ؟" از چھِ أسۍ تۄہہِ مُختٔلِف مُلکن ہٕنٛدۍ جھنڈٕ زاننہٕ خٲطرٕ أکِس دِلچسپ سفرس پٮ۪ٹھ نِوان۔ یِمن جھنڈن پتہٕ کٔرِو خاص خصوٗصیات تہٕ دٔلیٖلہٕ دٔریافت کرنہٕ خٲطرٕ تیار۔ Flag one, India. ساروٕے کھۄتہٕ گۄڈٕ چھُ اسہِ ہندوستانُک جھنڈٕ۔ ہندوستانُک جھنڈٕ چھُ پننہِ ترنگا ڈیزائن، زعفران، سفید تہٕ سبز وٕچھان۔ تہٕ مرکزس منٛز چھُ اکھ نیوٗل چکر یتھ اشوک چکر چھِ ونان۔ یہِ چھُ پوٚز زِ آفان، زعفران رنگ چھُ بہادری تہٕ قربٲنی ہٕنٛز نمائندگی۔ وائٹ، ہُنٛد مطلب چھُ امن تہٕ سچائی، تہٕ سبز چھُ زرخیزی تہٕ ترقی ہٕنٛز علامت۔ تہٕ اشوک چکرس منٛز چھِ 24 بولان یِم زندگی تہٕ ترقی ہٕنٛدِس لامتناہی چکرٕچ نمائندگی چھِ کران۔ نیپالٕکۍ زٕ جھنڈٕ۔ نیپالُک جھنڈٕ چھُ پھونوے، نیپال کِس منفرد جھنڈس کُن۔ یہِ چھُنہٕ باقاعدٕ مستطیل جھنڈٕ پٲٹھۍ۔ یہِ چھُ اکھ عکس پیٹھ دۄن مثلثن ہٕنٛدۍ پٲٹھۍ۔ یقیناً، آفان۔ یِم زٕ مثلث چھِ ہمالیائی تہٕ نیپالی لوٗکن ہٕنٛز بہادری ہٕنٛز نمائندگی کران۔ وۄزُل چھُ بہادری ہٕنٛز علامت تہٕ نیوٗل چھُ امنٕچ علامت۔ فلیگ تھری، ریاستہائے متحدہ۔ ییٚتہِ چھُ ریاستہائے متحدُک جھنڈٕ، یتھ ستارٕ تہٕ دھار تہِ ونان چھِ۔ ییٚتہِ چھُ ریاستہائے متحدُک جھنڈٕ، یتھ ستارٕ تہٕ دھار تہِ ونان چھِ۔ سٹار چھِ ریاستہائے متحدٕچ 50 ریاستن ہٕنٛز نمائندگی کران۔ تہٕ پۄڈی چھِ اصلی 13 کالونین خٲطرٕ کھڑا۔ وۄزُل چھُ بہادری تہٕ بہادری ہٕنٛز نمائندگی کران۔ سفید چھُ پاکیزگی تہٕ معصومیتٕچ نمائندگی کران۔ تہٕ نیوٗل چھُ چاکری، استقامت تہٕ انصافٕچ نمائندگی کران۔ فلیگ فور، برطانیہ۔ وۄنۍ کرو برطانیہ کِس جھنڈس متعلق کتھ، یتھ یونین جیک تہِ ونان چھِ۔ اتھ منٛز چھِ انگلینڈ، سکاٹ لینڈ تہٕ آیرلینڈٕکۍ جھنڈٕ۔ یہِ چھُ ٹھیٖک، آفان۔ اتھ جھنڈس منٛز چھِ سینٹ جارج، سینٹ اینڈریو تہٕ سینٹ پیٹرک سٕنٛدۍ کراس شٲمِل۔ پرٛٮ۪تھ حصہٕ چھُ برطانیہس منٛز أکِس مُختٔلِف مُلکٕچ نمائندگی کران۔ پرچم پانٛژھ، جاپان۔ ہر کار چھُ اسہِ جاپانُک جھنڈٕ۔ یہِ چھُ یوٗتاہ سادٕ زِ سفید پس منظرس پٮ۪ٹھ چھُ صرف اکھ وۄزُل دائرٕ۔ یقیناً، آفان، وۄزُل دائرٕ چھُ آفتاب تہٕ جاپانُک ناو ظٲہِر کران۔ ییٚمیُک مطلب چھُ آفتاب کھسنٕچ زمین۔ واہ، جھنڈن پتہٕ چھِ واریاہ دلچسپ دٔلیٖلہٕ تہٕ علامتہٕ۔ یقیناً، آفان۔ وۄنۍ وٕچھِو زِ کیٛاہ تُہۍ ہیٚکِو انداز لگٲوِتھ، یہِ کمہِ مُلکُک جھنڈٕ چھُ؟ ہندوستان۔ زبردست کٲم، آفان۔ یہِ کمہِ مُلکُک جھنڈٕ چھُ؟ جاپان۔ واہ، کامل۔ یہِ کمہِ مُلکُک جھنڈٕ چھُ؟ United States. یہِ کمہِ مُلکُک جھنڈٕ چھُ؟ نیپال۔ واریاہ اصل۔ یہِ کمہِ مُلکُک جھنڈٕ چھُ؟ United Kingdom. پنُن عالم کٔرِو ٹیسٹ، تہٕ پننِس أنٛدۍ پٔکۍ دُنیاہس مُتعلق تلاش کران روٗزِو، تہٕ أسۍ سمکھو تۄہہِ بیٚیہِ لٹہِ کینٛہہ دلچسپ کٔرِتھ۔ الوداع۔